پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ چھُ عالمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمُت اکھ متنازعہ تہٕ حل طلب مسلہٕ۔ اقوام متحدہ چٮ۪ن مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن منٛز چھُ نہ صرف کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیٖم کرنہٕ آمُت، بلکہ بھارتن چھِ اقوام متحدہ چٮ۪ن یِمن پاس کرنہٕ آمژن قراردادن پٮ۪ٹھ دستخط کٔرِتھ حقِ خود ارادیت کِس اصوٗلس تحت کٲشرٮ۪ن پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنُک تہِ وعدٕ کوٚرمُت۔ مگر وۄنۍ چھُ بھارت نہ صرف کٲشرٮ۪ن حقِ خود ارادیت کِس اصوٗلس تحت پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنہٕ نِش صاف انکار کران، بلکہ بھارت چھُ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بین الاقوامی قانوٗنن تہٕ کنونشنن ہٕنٛز تہِ سراسر خلاف ورزی کران۔ نریندر مودی حکوٗمتُک 5 اگست سنہٕ 2019 غٲر جمہوٗری تہٕ یک طرفہٕ اقدام چھُ بین الاقوامی معاہداتن تہٕ مسئلہ کشمیر حوالہٕ اقوام متحدہ چٮ۪ن قراردادن ہٕنٛز تہِ سراسر خلاف ورزی۔ بھارتی قٲبض فوجس ہرگاہ Armed Forces Special Power Act کِنۍ کٲشرٮ۪ن ہٕنٛزِ نسل کشی باپتھ گۄڈے حد روٚس غٲر انسٲنی خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، تاہم 5 اگستٕکۍ اقدام پتہٕ چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نافذ کرنہٕ آمُت۔ بھارتُک قٲبض فوج چھُ کٲشرٮ۪ن ہٕنٛدٮ۪ن گرن منٛز أژِتھ نہ صرف لوٗٹ مار کران، بلکہ کٲشِرۍ نوجوان رٹنہٕ پتہٕ فرضی جھڑپن منٛز شہید کرٕنۍ، عفت مآب کٲشرٮ۪ن خواتینن سۭتۍ دست درٲزی کرٕنۍ تہٕ کٲشِرۍ آزٲدی پسند لُکھ PSA تہٕ UAPA ہِوٮ۪ن سیاہ قوانینن تحت گرفتار کرٕنۍ چھِ وۄنۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجُک اکھ معموٗل بنیومُت۔ بھارت چھُ کٲشرٮ۪ن ہٕنٛدِس حقِ خود ارادیت کِس فٲصلس تبدیل کرنہٕ باپتھ، کٲشرٮ۪ن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرنہٕ باپتھ بھارتہٕ پٮ۪ٹھ ہیٚنٛدٮ۪ن أنِتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بساونٕچ یچھ منصوٗبہٕ بندی تہِ کران۔ ہرگاہ کٲشِرۍ بھارتٕکۍ تمام سامرٲجی منصوٗبہٕ ناکام بناونہٕ حوالہٕ پُرعزم چھِ، تاہم یہِ چھِ عالمی برادری، خاص کر اقوام متحدٕچ اخلٲقی تہٕ منصبی ذمہٕ دٲری زِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بین الاقوامی قانوٗنن تہٕ عالمی کنونشنن ہٕنٛز سراسر خلاف ورزی ہٕنٛدٮ۪ن بھارتی یک طرفہٕ اقداماتن روٚٹ کرنہٕ حوالہٕ کٔرِن پنُن مؤثر تہٕ عملی کردار ادا۔